السلام عليكم ورحمة الله وبركاته. الحمد لله رب العالمين، الصلاة والسلام على رسوله الأمين، نبينا محمد وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين، وبعد. القراءة الواضحة، الجزء الأول، شیخ مولانا وحید الزمان قاسمی الکیرانوی رحمۃ اللہ علیہ۔ اور أسۍ چھِ اَمہِ کِتابہِ ہُنٛد وٕچھان آز، انشاء اللہ تعالیٰ، الدرس العشرون، الدرس العشرون۔ تہٕ شاید چھُ اوٚڑ پَرنُے اَسہِ، ہاں؟ کوٚت وٲتۍ تَتھ منٛز أسۍ؟ تفضل، ہا؟ سابقہ درس یُس اَسہِ اوس، یعنی 19ہِم لیسن یُس زَن چھُ اَسہِ، الدرس التاسع عشر، اَتھ اندر چھُ اَسہِ فعل امر، فعل امر، یعنی امرُک فعل چھُ اَسہِ اَتھ منٛز یِوان، یَتھ منٛز أسۍ آرڈر چھِ دِوان، یَتھ اندر أسۍ مُخاطبس آرڈر دِوان چھِ، حُکُم دِوان چھِ، تہٕ سُے فعل چھُ اَسہِ اَتھ اندر۔ تہٕ پَتھ کُن وٕچھ اَسہِ یہِ فعل، یُس زَن اَمِچ فارمیشن چھِ، یہِ کِتھ کٔنۍ چھِ أسۍ بَناوان۔ فعلِ ماضی پٮ۪ٹھ چھِ بَنان مضارع، مضارع پٮ۪ٹھ چھِ بَنان امر، ٹھیٖک چھا؟ اور اَمہِ پَتہٕ یُس اَسہِ اَمِچ تۄہہِ فارمیشن تہِ ہٲو، کِتھ کٔنۍ چھِ یہِ بَنان اَسہِ، تِم شےٚ صیغ کٕم چھِ اَسہِ، سورُے آو تۄہہِ برٛونٛہہ کَنہِ تھاونہٕ۔ آز یُس یَتھ جایہِ عبارت چھِ اَسہِ، تُہۍ پٔرِو۔ تفضل، تفضل یا راشد۔ تفضل یُس زَن چھِ، یہِ چھِ اصلی تفضل، یعنی یہِ چھِ اَمیُک ماضی۔ تفضل کٔژ حرفی چھِ؟ تفضل۔ أمِس صاحبَس کوٗتاہ مشرب چھُ، ہاں؟ تفضل۔ اکھ، زٕ، ترٛےٚ، ژور، پانٛژھ۔ یِم چھِ ڈیول یَتھ جایہِ، ہاں؟ اکھ، زٕ، ترٛےٚ، ژور، پانٛژھ۔ پانٛژھ حرفی فعل چھِ یہِ۔ گوٚو یہِ چھِنہٕ ثلاثی، یُس أسۍ فی الحال پَران ٲسۍ۔ لہذا یُس ییٚمِچ آسہِ نا، مطلب، گردان یا وغیرہ، سُہ چھُنہٕ سُہ کِہیٖنۍ یُس تۄہہِ پَتھ کُن پوٚروٕ۔ تہٕ یہِ تھٲیِو تُہۍ فی الحال یِتھَے کٔنۍ یاد۔ ماضی چھِ اَتھ تفضل، مضارع بَنہِ اَتھ یتفضل، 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 یہِ چھُ اَتھ مضارع۔ تفضل، یتفضل۔ اور یُس فعلِ امر چھُنہ اَتھ بَنان، سُہ چھُ بَنان تفضل، تفضل۔ لامَس پٮ۪ٹھ چھُ پٔتۍ کِنۍ، ہاں، سکوٗن۔ یہِ گوٚو مذکر خٲطرٕ۔ اگر مؤنث آسہِ، تیٚلہِ گوٚو تفضلی، تفضلی۔ یہِ گوٚو مؤنث خٲطرٕ۔ مذکر تہٕ یہِ گوٚوس مؤنث۔ اور اَمِچ میٖنِنٛگ کیٛاہ چھِ؟ تفضل، یتفضل، تفضل مطلب گوٚو تشریٖف لاو، تشریٖف لایہِ۔ ٹھیٖک چھا؟ أنِو سا تشریٖف۔ تفضل، فعلِ امر، گوٚو یَتھ جایہِ چھِ أمِس یہِ حُکُم دِوان کہِ تُہۍ أنِو تشریٖف۔ کٔمِس چھِ وَنان؟ مذکرس کِنہٕ مؤنثس؟ مذکرس چھِ وَنان تفضل، تشریٖف لایہِ۔ ہاں۔ یا راشد، اے راشد، تشریٖف لایہِ۔ ٹھیٖک؟ تفضل کیٛاہ چھُ؟ یہِ چھُ فعل امر، فعل امر۔ فاعل مستتر، تقدیرہ انت، انت چھُ اَتھ منٛز فاعل۔ یا بَنٮ۪س حرفُ ندا، راشد کیٛاہ بَنہِ؟ منادا۔ پٔکِو حظ۔ تَمہِ پَتہٕ چھِ أسۍ وَنان یَتھ جایہِ ادخل، اُد، ماضی کیٛاہ چھُ؟ دخل، دخل، مضارع یدخل، دخل سے امر کیٛاہ بَنیو؟ ادخل۔ ہمزہس کیٛازِ آو پیش؟ کیٛازِ کہِ ہُتہِ چھُ مضارعس اندر اَتھ یُس مِڈل حرف چھُ، سُہ چھُ پیش وول، یَتھ تہِ لگہِ پیش۔ ادخل، ادخلا، ادخلوا، ادخلی، ادخلا، ادخلن۔ ٹھیٖک؟ مگر چوٗنٛکہِ لامس چھِو تُہۍ وٕچھان کسرہ، کیازِ؟ یہِ چھُ سُے روٗل رلاونہٕ خٲطرٕ، زٕ جزم ٹکرن، گۄڈٕنِچ جزم چھِ پٮ۪وان زیرِ منٛز تبدیٖل کرٕنۍ۔ ادخل المنزل، ادخل المنزل۔ لفظ منزل کتھ ونان؟ منزلٌ۔ مےٚ ووٚن تۄہہِ پٔتمہِ پھِرِ، یُس اَسہِ ظرف مکان چھُنہ، ظرف المکان، اتھ چھِ اَسہِ زٕ وزن۔ اکھ چھُ مفعل، مفعلٌ، بیٛاکھ چھُ مفعلٌ، مفعلٌ۔ یِم وزن زٕ تھٲیزیو یاد۔ یِمن دۄن پیٹرنن پٮ۪ٹھ اگر تُہۍ کانٛہہ اسم لٔبِو، گوٚو سُہ آسہِ ظرفِ مکان، سُہ آسہِ ظرفِ مکان۔ جیسے مفعل، پٔتمہِ پھِرِ دِژ اَسہِ اکھ مثال اکھ، مقعد، مقعدٌ۔ یہِ چھُ أتھی وزنس پٮ۪ٹھ۔ اصلی کیٛاہ اوس یہِ؟ قعد، وہ بیٹھا۔ قعد معنی کیٛاہ گوٚو؟ وہ بیٹھا۔ یقعد، وہ بیٹھتا ہے۔ مقعد، بیٹھنے کی جگہ۔ ٹھیٖک۔ یِتھَے کٔنۍ جلس، سُہ تہِ گوٚو بیٹھا۔ یجلس، بیٹھتا ہے۔ مجلس، یتھ وزنس پٮ۪ٹھ، یتھ وزنس پٮ۪ٹھ۔ مجلس، بیٹھنے کی جگہ۔ گوٚو مجلس کتھ چھِ ونان؟ بیٹھنے کی جگہ، یعنی جہاں پر کچھ لوگ بیٹھے، مجلس۔ یِتھَے کٔنۍ ووٚن اَسہِ مثال کے طور پر خرج، وہ نکلا، یخرج، وہ نکلتا ہے، مخرج، مخرج، نکلنے کی جگہ۔ سجد، اس نے سجدہ کیا، یسجد، وہ سجدہ کرتا ہے، مسجد، یتھ وزنس پٮ۪ٹھ، سجدہ کرنے کی جگہ۔ مسجد، وزن تھٲیِو یاد۔ گوٚو یہِ تہِ بدلایہِ اَسہِ یتھ جایہِ پلیس، یعنی سجدہ کرنے کی۔ یِتھَے کٔنۍ نزل، وہ اترا، نزل فعل، نزل وہ اترا، ینزل وہ اترتا ہے، منزل اترنے کی جگہ۔ گوٚو منزل، منزل۔ پتہٕ چھِ أسۍ عرفِ عامس منٛز أسۍ ونان یہِ گرٕ خٲطرٕ کران استعمال، کیازِ کہِ اترنے کی جگہ مطلب گوٚو جہاں پر قیام کیا جائے، جہاں پر یعنی انسان قیام کرے، تتھ چھِ ونان منزل۔ بہرحال گرٕ خٲطرٕ چھِ یہِ استعمال گژھان۔ منزل مطلب گوٚو اصلی معنی کیٛاہ چھُ اَمیُک لِٹرل میٖنِنٛگ؟ اترنے کی جگہ۔ بہرحال یہِ چھِ أمِس ونان ادخل المنزل، داخل ہو جا گھر میں، تو داخل ہو جا۔ ادخل فعل امر، فعل فاعل مستتر، تقدیرہ انت۔ المنزل مفعول به، مفعول به منصوب، مفعول به منصوب۔ کلیئر چھا؟ سورُے کیٛاہ بنہِ یہِ؟ جملہ اسمیہ ام فعلیہ؟ جملہ اسمیہ فعلیہ؟ فعلیہ۔ پٔکِو حظ۔ واجلس۔ کیٛاہ وَنان یہِ؟ واجلس۔ اصلی کیٛاہ اوس یہِ؟ اجلس۔ چونکہ یہِ ہمزہ چھِ منٛزباگ، ہمزۃ الوصل دونوں کو ملاتا ہے۔ یی نہٕ پرنہٕ ہمزۃ الوصل۔ واجلس اور تو بیٹھ۔ ماضی کیٛاہ چھُ اتھ؟ ماضی کیٛاہ چھُس؟ جلس۔ مضارع کیٛاہ بنس؟ یجلس۔ امر کیٛاہ بنیو؟ اجلس۔ اجلسا، اجلسوا، اجلسی، اجلسا، اجلسن۔ اور تو بیٹھ علی الکرسی، اور تو بیٹھ کرسی پر۔ واو حرف عطف، اجلس، شاباش، سٲری کٔرِو پانے ترکیب۔ فعل امر، فاعل مستتر، تقدیرہ انت، علی الکرسی، شبہ الجملہ متعلق بالفعل، متعلق بال، بنے یہِ سورُے جملہ فعلیہ۔ جملہ فعلیہ بنہِ معطوف کس کے ساتھ؟ راشد کے ساتھ۔ پٔکِو حظ۔ شکرا یا حامد، شکرا، شکرا۔ شکرا۔ شکرا اگر أسۍ اتھ ترکیب کرو، یہِ چھِ کیٛاہ؟ یہِ چھُنہٕ تۄہہِ وُنہِ پرُن کینٛہہ، اتھ چھِ أسۍ ونان مفعول مطلق۔ یہِ تھٲیزیو یِتھَے کٔنۍ یاد تُہۍ۔ مفعول مطلق۔ مفعولس چھِ واریاہ قٕسم، مےٚ ووٚن تۄہہِ پٔتمہِ پھِرِ پانٛژھ قٕسم چھِ اتھ۔ تہٕ بیٛاکھ یُس اَسہِ پَتھ کُن پوٚر مفعول بہ، تَمہِ پَتہٕ پوٚر مفعول فیہ، یِتھَے کٔنۍ چھُ برٛونٛہہ کُن پَرُن اَسہِ مفعول مطلق۔ تھٲیِو تُہۍ یِتھَے کٔنۍ یاد۔ یہِ چھُ مفعول ڈایریکٹ، نہ چھُ اَتھ فاعل، نہ چھُ اَتھ فاعل، تِم چھِ محذوف، تِم چھِ ہِڈن۔ یعنی فاعل تہٕ فاعل، کیازِ مفعول ہیٚکہِ نہٕ پانے ٲسِتھ، اَتھ گژھِ فاعل تہِ آسُن، اَتھ گژھِ فاعل تہِ آسُن۔ ٹھیٖک چھا؟ تِم چھِ ہِڈن، یہِ چھُ ڈایریکٹ مفعول۔ اور ییٚلہِ پَتہٕ أسۍ اَتھ چھِنہ لیکھان، مطلب، پَتہٕ اینَلِسِس، تَتھ منٛز چھُ پیٚوان اَسہِ لیکھُن کہِ نہ، اَتھ کُس ہیوٗ فاعل چھُ چھُپِتھ، کُس فاعل چھُ چھُپِتھ۔ ٹھیٖک چھِ حظ؟ بہرحال، شکراً چھُ مُراد یَتھ جایہِ۔ یہِ چھُ اَصلی جملہٕ یِتھ پٲٹھۍ کہِ انا، یعنی بہٕ ہسا چھُس چون شُکُر گُزار۔ یہِ چھُ اَصلی یُتھ جملہٕ۔ پَتہٕ بنووُکھ یہِ شارٹَس منٛز شکراً۔ توٚرا سمجھ؟ بہرحال، یہِ لیکھِو تُہۍ یَتھ شکراً مفعول مطلق، اَمہِ پَتہٕ یا گوٚو حرفُ ندا، حامد کیٛاہ بَنٮ۪س؟ منادا۔ انا جلست، یہِ چھُ مےٚ یورٕ وَنان، راشد چھُس وَنان، راشد چھُس وَنان، راشد چھُ وَنان حامدَس، شکراً یا حامد، شکریہ اے حامد، انا جلست، میں بیٹھا، ماضی، میں بیٹھا، ماضی فعل، ہاں؟ جلست، میں بیٹھا۔ انا بَنہِ مبتدا، جلست چھُ فعلِ ماضی، فاعل نہ، نہ، اَتھ چھُنہٕ مستتر آسان، تہٕ پٔتۍ کِنۍ اٹیچ۔ تو چھُ اَتھ منٛز فاعل۔ جملے فعلیہ۔ جملے فعلیہ بَنہِ مبتدا خٲطرٕ خبر۔ مبتدا چھُ انا۔ پَتہٕ بَنہِ یہِ سورُے الجملۃ الاسمیہ۔ میں بیٹھا۔ انت ایضاً۔ یہِ چھُ أمِس یورٕ وَنان راشدَس، انت ایضاً۔ ایضاً پوٚروٕ تۄہہِ پٔتمہِ پھِرِ، یعنی بھی۔ یہِ تہِ چھُ آسان مفعولِ، تَوَے چھُنہ، وٕچھِو مفعول کیٛاہ چھُ آسان؟ منصوب۔ اَتھ تہِ وٕچھِو تُہۍ زبر۔ یہِ تہِ چھُ مفعولِ مطلق۔ تو بھی اجلس، بیٹھ، بجواری۔ جوار پوٚروٕ تۄہہِ أکِس درسَس منٛز پٔتمہِ پھِرِ، مطلب گوٚو ساتھ، بِ حرفِ جر گوٚو ساتھ، یا چھُس یا متکلم، یا یہِ متکلم ضمیر۔ اور نہٕ کینٛہہ۔ تو بھی بیٹھ میرے ساتھ، تو بھی بیٹھ میرے ساتھ۔ انت گوٚو مبتدا، ایضاً گوٚو مفعول مطلق، اجلس گوٚو فعل امر، فاعل مستتر، تقدیرہ انت، بِ حرف جر، جوار اسم مجرور، شبہ الجملہ متعلق بالفعل، وہو مضاف، یا متکلم مضاف الیہ۔ امہِ پتہٕ چھُ تمرین۔ انظر الی السماء، ماضی کیٛاہ چھُ؟ ماضی کیٛاہ چھُ؟ نظر، اس نے دیکھا۔ مضارع کیٛاہ بنس؟ ینظر، وہ دیکھتا ہے یا دیکھے گا۔ امر، انظر۔ اتھ کیٛازِ آو ہمزہس پیش؟ کیٛازِ کہِ ہُتہِ چھُ مِڈل حرفس منٛز، مضارعس منٛز ینظر، یتھ آو ہمزہس پیش۔ سمجھ چھُو تران؟ کِنہٕ بہٕ چھُس ہوٲیی ونان کتھ؟ نظر سے ینظر، انظر کیٛاہ بنہِ؟ فعل امر۔ فاعل کتہِ؟ فاعل کتہِ؟ مستتر چھُنہ، تُہۍ کیٛازِ کھوژان؟ فاعل مستتر، تقدیرہ انت۔ دپان چھُس، تو دیکھ، کہاں دیکھو؟ الی السماء، آسمان کی طرف دیکھ۔ انظر فعل امر، فاعل مستتر، تقدیرہ انت، الی حرف جر، السماء اسم مجرور، شبہ الجملہ متعلق بالفعل، الجملۃ۔ ادخل حجرۃ المسجد، تو داخل ہو جا مسجد کے کمرے میں، تو داخل ہو جا۔ کٔرِو ترکیب، ادخل فعل امر، فاعل مستتر، تقدیرہ انت، حجرۃ، حجرۃ کیٛاہ چھُ یہِ؟ یہِ چھُ مفعول۔ کُس ہیوٗ مفعول چھُ؟ بِہِ چھا، فیہِ چھا، مطلق چھا؟ یہِ چھُ بِہِ۔ اتھ پٮ۪ٹھ گٔے نا کٲم واقع وٕنکیٚنس۔ یعنی تو داخل ہو جا، کہاں داخل ہو جا؟ کمرے میں۔ گوٚو کمرس پٮ۪ٹھ گٔے کٲم واقع۔ یہِ بنہِ مفعول بِہِ منصوب وہو، یہِ چھُ پلس مضاف تہِ۔ مضافُک روٗل چھُ یاد، وِدآوُٹ تنویٖن، وِدآوُٹ الف لام۔ اتھ چھِنہٕ تنویٖن، نہ چھِ اتھ الف لام۔ اور مضاف الیہ کیُتھ آسان؟ مجروٗر۔ المسجد کیٛاہ چھُ آمُت پٔتۍ کِنۍ؟ چھِنہٕ حظ؟ وعلیکم السلام۔ تو داخل ہو جا مسجد کے کمرے میں۔ اتھ گوٚو نا کرٛاسس منٛز ترجمہٕ۔ مسجد کے کمرے میں۔ تو داخل ہو جا مسجد کے کمرے میں۔ گوٚو یہِ گٔے وہو مضاف، المسجد بنٮ۪س مضاف الیہ۔ الجملۃ۔ چل، پٔکِو حظ۔ اخرج من دکانی، تو نکل جا، تو نکل جا میرے دکان سے، تو نکل جا میرے دکان سے۔ اخرج، خرج سے، یخرج سے، اخرج، فعل امر، تو نکل، ٹھیک، من سے، دکانی، میرے دکان سے، تو میرے دکان سے نکل جا۔ اخرج فعل امر، فاعل مستتر، فاعل مستتر، تقدیرہ من، دکان اسم مجرور، شبہ الجملہ متعلق بالفعل، وہو یا متکلم مضاف الیہ، جملہ فعلیہ۔ اجلس عندی، اجلس، تو بیٹھ، عندی۔ عند چھُو تۄہہِ پوٚرمُت ظرف۔ عند معنی گوٚو پاس، عند معنی گوٚو قریب، عند معنی گوٚو وقت تہِ کُنہِ ساتہٕ۔ اجلس، تو بیٹھ، عندی، میرے پاس۔ اجلس فعل امر، فاعل مستتر، تقدیرہ عند۔ عند چھِ ظرف، ظرف مکان، مفعول بہ کِنہٕ مفعول فیہ؟ کٲم کتہِ گٔے واقع؟ زمانس منٛز کِنہٕ مکانس منٛز؟ ییٚتہِ گٔے مکانس منٛز، میرے پاس بیٹھ، پلیس۔ گوٚو یہِ بنہِ مفعول فیہ، وہو مضاف یا متکلم۔ تۄہہِ چھُو سمجھ تران کِنہٕ مےٚ چھُ بورڈس پٮ۪ٹھ ہاوُن؟ تُہۍ چھِو قٲبِل بچہِ۔ پٔکِو۔ ارجع، ار، من، ہنا۔ رجع ماضی، یرجع مضارع، امر ارجع۔ ارجع، ارجع آسیو تۄہہِ واریاہ پھِرِ بوٗزمُت تہِ، قرآنس منٛز تہِ چھِ آمٕتۍ یِم الفاظ۔ ارجع، لوٹ، تو لوٹ۔ رجع وہ لوٹا، یرجع وہ لوٹتا ہے، ارجع تو لوٹ۔ کہاں سے؟ من ہنا، یہاں سے لوٹ۔ مےٚ ووٚن تۄہہِ پٔتمہِ پھِرِ تہِ، ہنا تہٕ ہناک، یِم لفظ وٕچھِو تُہۍ پٔتمہِ پھِرِ۔ ہنا کَمہِ خٲطرٕ گژھان یوٗز؟ یہِ چھِ ظرف۔ قریبس کِنہٕ بعید؟ قریب۔ بعید وول کتھ خٲطرٕ کُس چھِ أسۍ استعمال کران؟ ہناک۔ وٕچھ حظ، یہِ ہیٚکِو تُہۍ یِتھ کٔنۍ تہِ استعمال کٔرِتھ، ہنا۔ أڑۍ چھِ وَنان اَتھ ہینا تہِ۔ بہرحال، یِتھَے کٔنۍ چھِ اَسہِ ییٚمہِ سایڈٕ ہناک۔ قرآنن کوٚر یہِ لفظ تہِ استعمال، ہنالک۔ کتھ جایہِ چھِ یہِ؟ ہنالک دعا زکریا ربہ۔ ہنالک، وہاں پر۔ ہنا، یہاں پر۔ ہنالک، وہاں پر، زکریا نے اپنے رب کو پکارا۔ کہاں پر؟ جب اس نے مریم علیہ الصلوۃ والسلام کو دیکھا کہ آسمان سے، ہاں، تٔمِس چھِ یِوان غذا۔ پتہٕ ووٚننَس، "یہِ کتہِ پٮ۪ٹھ چھِ ژےٚ؟" تٔمۍ ووٚننَس، "ہو من عند اللہ، یہِ چھُ مےٚ رۄب سٕنٛدِ طرفہٕ۔" عند اللہ، عند۔ یہِ چھُ مےٚ رب کے پاس سے آ رہا ہے۔ پتہٕ دَپان تَتہِ جایہِ ہسا، ہنالک، وہاں پر زکریا نے اپنے رب کو پکارا۔ بہرحال، گوٚو یہِ چھِ ظرف دۄنوَے، یہِ چھِ ظرف زمان، یہِ ظرف مکان للقریب، یہِ گوٚو للبعید۔ کیٛاہ وَنان ییٚمِس؟ تو لوٹ یہاں سے، تو لوٹ۔ ارجع گوٚو فعل امر، فاعل مستتر، تقدیرہ انت، من حرف جر، ہنا اسم مجرور، شبہ الجملہ متعلق بالفعل، بیٚیہِ بنہِ مفعول فیہ تہِ اتہِ۔ پکھ حظ۔ اقطف، یہِ پوٚروٕ تۄہہِ ہیٚرِ کِنۍ اوترٕ یہِ فعل، قطف یقطف توڑنا، پوش پھٕٹراوُن، ہا؟ قطف یقطف توڑنا، امر کیٛاہ بنٮ۪س؟ اقطف، تو توڑ، کس کو؟ زہرۃ، پھول کو۔ کس کے پھول کو؟ زہرۃ البنفشی، بنفسجی۔ یہِ بنہِ مضاف، مضاف الیہ۔ تو توڑ بنفشہ کے پھول کو، وایلنٹ کلرُک یُس آسہِ۔ تو توڑ بنفشہ کے پھول کو۔ اقطف فعل امر، فاعل مستتر تقدیرہ انت، زہرۃ مفعول بہ وہو البنفسجی مضاف الیہ۔ ارکب، ارکب۔ یہِ نوح علیہ السلامن کیٛاہ ووٚن پننِس گوٚبرِس؟ ارکب معنا، ارکب معنا، معنا۔ یُس یہِ مع چھُ نا، مع چھِ ظرف۔ مع معنی گوٚو ساتھ۔ یہِ تہِ چھِ ظرفے، ہاں، مکان۔ پتہٕ ووٚننَس تَتہِ تٔمۍ معنا، نا چھِ ضمیٖر۔ یا متکلم تہٕ تَمہِ پتہٕ نا۔ تو سوار ہو جا معنا ہمارے، تو سوار ہو جا ہمارے ساتھ۔ ارکب فعل امر، ماضی کیٛاہ چھُس؟ رکب۔ یرکب، ارکب فعل امر، فاعل مستتر، تقدیرہ انت۔ دراجۃ، سائیکل پر سوار ہو جا، یہِ بنہِ مفعول بہ وہو۔ پتہٕ چھِ سائیکل کٔمِس تام کُن منسوٗب گژھان، سُہ کُس چھُ؟ راشد۔ راشد بنٮ۪س مضاف الیہ۔ تو سوار ہو جا راشد کے سائیکل پر، ٹھیک۔ افرح، افرح، فرح، یفرح، افرح، فرح ماضی، یفرح مضارع، امر، افرح، تو خوش ہو جا۔ فرح یفرح خوش ہونا، تو خوش ہو جا۔ بزہرۃ الفل، ب حرف جر، زہرہ اسم مجرور، شبہ الجملہ متعلق بالفعل، زہرہ وہو مضاف، الفل مضاف الیہ، چمیلی، ہاں؟ چمیلی کے پھول سے، ب گوٚو حرف جر سے ترجمہ، چمیلی کے پھول سے تو خوش ہو جا، چمیلی کے پھول سے تو خوش ہو جا۔ اسمع، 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 سمع اس نے سنا، یسمع وہ سنتا ہے، اسمع تو سن۔ تۄہہِ اگر کٲنٛسہِ آسیو وَنُن، بوز میٲنۍ کَتھ، لِسن ییٚلہِ أسۍ وَنان چھِ کٲنٛسہِ، عربی پٲٹھۍ وَنوس اسمع، اسمع حدیثی، اسمع صوتی، میری آواز کو سنو، اسمع حدیثی، میری بات کو سنو۔ حدیث لغتس اندر بات، لغت منٛز کیٛاہ وَنو حدیث أسۍ؟ البتہ شریعتس منٛز خاص کٔمِس خٲطرٕ؟ نبی علیہ الصلوۃ والسلامس خٲطرٕ۔ لغتس منٛز ہٮ۪کو أسۍ استعمال کٔرِتھ۔ لغتس منٛز مطلب گوٚو حدیث، معنہ کلام کرُن، ٹھیٖک؟ اسمع حدیثی، میری بات کو سنو، حدیث معنہ بات، میری بات کو سنو۔ اسمع فعل امر، فاعل مستتر، تقدیرہ انت، وہو، عفواً، حدیث بنہِ مفعول اتھ، حدیث بنس پتہٕ چھُ وہو مضاف یا متکلم چھُس مضاف الیہ۔ پٔکِو حظ۔ افتح، ماضی، ماضی فتح، مضارع یفتح، امر افتح، کھولنا ہے۔ تو کھول، کس کو کھول؟ دروازے کو، باب، مگر دروازے کتھ تام کُن منسوب کرنہٕ؟ باب الفصل، کلاس کا دروازہ۔ تو کھول کلاس کے دروازے کو، فعل امر، فاعل مستتر، تقدیرہ انت، باب، ہاں، باب مفعول بہ، وہو مضاف، الفصل مضاف الیہ۔ اقرأ، اقرأ صفحة، صفحہ معنہ پیج، صفحہ معنہ، صفحہ نوٚو وٲرڈ اَسہِ، صفحتن گوٚو پیج۔ تو پڑھ پیج کو، مگر پیج کٔمِس تام کُن منسوب گژھان؟ الجریدہ، الجریدہ معنہ اخبار۔ تو پڑھ اخبار کے پیج کو۔ اقرأ صفحة الجریدة، تو پڑھ اخبار کے پیج کو۔ اقرأ فعل امر، فاعل مستتر، تقدیرہ انت، صفحة کیٛاہ بنس؟ مفعول بہ منصوب، وہو الجریدة مضاف الیہ، جملہ اسمیہ، جملہ فعلیہ۔ اصبح، ماضی کیٛاہ چھُ؟ صبح سے یصبح، اصبح، تیرنا، تیرنا۔ تو تیر، فی برکة الجنینہ، فی معنی گوٚو میں، برکہ گوٚو تالاب، پتہٕ چھُ تالاب کٔمِس تام کُن منسوب گژھان؟ جنینہ، یعنی باغیچے کے تالاب میں تیر۔ اصبح، اصبح فی برکة الجنینة، تو تیر تالاب کے باغیچے میں۔ فعل امر، فاعل، تقدیرہ فی، برکہ اسم مجرور، شبہ الجملہ متعلق بالفعل، برکہ پلس وہو مضاف، الجنینة مضاف الیہ۔ امہِ پتہٕ اقرب، یہِ آو اَسہِ نوٚو فعل، اتھ چھُ ماضی قرب، قرب۔ مےٚ ووٚنمو تۄہہِ پٔتمہِ پھِرِ تہِ، اَسہِ چھُ فعلِ ماضی ترٛٮ۪ن وزنن ہُنٛد یِوان۔ یُس مٔنٛزِم لیٹر چھُ، اتھ چھِ زبر تہِ یِوان، زیر تہِ یِوان، پیش تہِ یِوان۔ لہذا اَسہِ آو وٕنکیٚنس پیش وول۔ ٹھیٖک چھا؟ یِش مثال آیہِ نہٕ اَسہِ وٕنیُک تام، یا پیش واجی مثال اَسہِ۔ قرب مضارع یقرب۔ اَسہِ آیہِ کم زیادٕ تر؟ مثال، جلس یجلس، سمع یسمع۔ یہِ چھُ أسۍ معروف، یَتھ جایہِ اکھ شاذ مثال اکھ، قرب یقرب، معنی گوٚو قریب ہونا۔ قرب یقرب معنی گوٚو، اَمیُک اپوزِٹ فعل کیٛاہ چھُ؟ اَمیُک اپوزِٹ چھُ بعد۔ سُہ تہِ چھُ أتھی وزنس پٮ۪ٹھ۔ بعد یبعد، بعد سے معنی گوٚو دوٗر ہونا۔ قرب قریب ہونا، بعد دوٗر ہونا۔ کیٛاہ وَنان؟ یہِ چھُ فعلِ امر یَتھ جایہِ۔ اقرب، ہمزہس کیٛازِ آو پیش؟ آ، مِڈل حرفس پٮ۪ٹھ کیٛاہ چھُ؟ پیش۔ اقرب، قریب ہو جا، من المیدان، میدان سے قریب ہو جا۔ اقرب، فعل، فاعل، تقدیرہ انت، شاباش، من المیدان، سٲری ؤنِو، اسم مجرور، شبہ الجملہ متعلق بالفعل۔ خذ، اتھ چھِ گِریومُت اکھ حرف، کیازِ؟ یہِ چھُ مہموز، ہمزہ وول۔ اخذ ماضی، اخذ سے یأخذ، امر کیٛاہ بنس؟ خذ، معنی گوٚو پکڑنا، انگریزی پٲٹھۍ ونوس ٹیک اِٹ۔ خذ، ٹیک، ٹیک اِٹ۔ خذ، پکڑو، کرۃ، گیند کو، کرہ معنہ بال، گیند۔ یہِ بنہِ مفعول بہ۔ پتہٕ چھِ یہِ کٔمِس تام کُن منسوب گژھان؟ القدم۔ تو پکڑ قدم کی گیند کو، مراد گوٚو فٹ بال۔ تو پکڑ قدم کی گیند کو۔ فٹ بالس کیٛاہ ونان عربی پٲٹھۍ؟ کرۃ القدم، کرۃ القدم۔ ٹھیٖک؟ گوٚو خذ بنہِ فعل امر، فاعل مستتر، تقدیرہ انت، کرۃ مفعول بہ وہو القدم مضاف الیہ، الجملۃ الفعلیہ۔ العب ماضی لعب، یلعب، العب کھیلنا۔ کھیلنے والے کو کیا کہا جاتا ہے؟ لاعب۔ کھلاڑی کیا گوٚو؟ لاعب۔ ہاں، کھیلنے کا میدان ملعب۔ پیٹرن تھٲیِو یاد، پیٹرن تھٲیِو یاد۔ مفعل، مفعل، مفعل۔ یہِ کتھ وزنس پٮ۪ٹھ آو؟ ملعب، مفعل وزنس پٮ۪ٹھ، کھیلنے کی جگہ۔ ٹھیٖک۔ العب بکرۃ القدم، تو کھیل قدم کی گیند سے، بحرف جر سے، تو کھیل قدم کی گیند سے۔ کٔرِو حظ ترکیب۔ العب فعل امر، فاعل تقدیرہ انت، ب حرف جر، کرۃ اسم مجرور، شبہ الجملہ متعلق بالفعل، وہو القدم مضاف الیہ۔ سپدو اَسہِ یہِ درس۔ 1-2 منٹ چھِ اَسہِ، تہٕ بہٕ دِمہٕ تۄہہِ تعارُف، یُس زَن اَسہِ دروس، یہِ درس چھُ پَرُن العشرون، یَتھ منٛز چھُ اَسہِ نوٚو فعل اَکھ پَرُن۔ وٕچھ حظ، اَسہِ پوٚر فعلِ ماضی، تَمہِ پَتہٕ پوٚر فعلِ مضارع، تَمہِ پَتہٕ پوٚر فعلِ امر۔ وۄنۍ چھُ اَسہِ تھوڑا برٛونٛہہ کُن پَکُن۔ یُس اَسہِ آز فعل پَرُن چھُ، اَتھ چھِ وَنان الفعل النہی، الفعل النہی، الفعل النہی، یعنی سُہ فعل یتھ اندر تُہۍ آرڈر چھِو دِوان۔ وٕچھِو، آرڈر چھُ دۄیہِ قٕسمُک آسان، اکھ آسہِ پازِٹِو، بیٛاکھ آسہِ نیگیٹِو حسابس منٛز۔ پازِٹِو یُس زن چھُ، سُہ چھُ اَسہِ فعلِ امر، اثباتس منٛز، کر سا یہِ کٲم، اثباتس اندر۔ بیٛاکھ گوٚو، ژٕ چھُکھ حُکم دِوان أمِس، مگر سُہ چھُنہٕ اثباتس منٛز آسان، سُہ چھُ آسان منع، مہ کر یہِ کٲم۔ سُے گوٚو فعلِ نہی، سُے گوٚو فعلِ نہی۔ یہِ فعلِ نہی کتہِ پٮ۪ٹھ چھُ بنان؟ یہِ تہِ چھُ بنان فعلِ مضارع پٮ۪ٹھ۔ یِتھ کٔنۍ امر بنوو اَسہِ کتہِ پٮ۪ٹھ؟ فعلِ مضارع پٮ۪ٹھ۔ فعلِ نہی تہِ بنہِ مضارع پٮ۪ٹھٕے۔ اور اتھ خٲطرٕ تہِ چھِ برابر تِمے شےٚ صیغہٕ اَسہِ۔ کیازِ ژٕ اگر منع کرکھ کٲنٛسہِ، سُہ گژھِ آسُن مُخاطب۔ غٲبس تہِ ہٮ۪کو أسۍ یہِ منع کٔرِتھ، مگر تتھ خٲطرٕ چھِ الگ قواعد۔ یِتھ کٔنۍ أسۍ فعلِ امر مثال استعمال چھِ کران شٮ۪ن صیغن خٲطرٕ، یُس ژےٚ برونٛہہ کنہِ چھِ آسان مذکر یا مؤنث، یِتھے کٔنۍ فعلِ نہیَس منٛز تہِ چھِ اَسہِ یی۔ اور فعلِ نہی بناوان کِتھ کٔنۍ چھِ أسۍ؟ اتھ خٲطرٕ چھِ پٮ۪وان اَسہِ اکھ لا اکھ اَنُن۔ اور اتھ لاس چھِ أسۍ ونان لا الناہیہ۔ الناہیہ۔ تۄہہِ پوٚروٕ امہِ برونٛٹھ تہِ اکھ لا، یُس فعلِ مضارعس برونٛہہ کنہِ آو، سُہ اوس نافیہ۔ لا یجلس، وہ نہیں بیٹھتا، یہِ چھُنہٕ سُہ کینٛہہ۔ اتھ چھِ أسۍ ونان لا الناہیہ۔ لا الناہیہ۔ ییٚلہِ تُہۍ انشاء اللہ تعالیٰ برونٛہہ کُن کھٔسِو، تۄہہِ چھُو برونٛہہ کُن پرٕنۍ، مثال کے طور پر النحو الواضح پٔرِو تُہۍ، تتھ منٛز یِیو تۄہہِ اکھ چیپٹر اکھ، تتھ چھِ ونان جوازم الفعل المضارع، یعنی مضارع فعل کو جزم دینے والے، یِم مضارع فعلس مجزوم بناوان چھِ۔ مےٚ ووٚن تۄہہِ مضارع فعل چھِ ترٛیٚیہِ قٕسمُک، یا تہِ آسہِ مرفوع، نتہٕ آسہِ منصوب، نتہٕ آسہِ مجزوم۔ ٹھیٖک۔ یِم چھِ اَسہِ کینٛہہ لیٹر پرٕنۍ برونٛہہ کُن، یِم مضارع فعلس پٮ۪ٹھ دٲخل گژھان چھِ، یِم چھِ تتھ مجزوم بناوان، جزم دِوان پٔتۍ کِنۍ۔ ٹھیٖک چھِ حظ؟ تِموٕے اندر چھِ لا الناہیہ۔ لا ییٚلہِ فعلِ مضارعس پٮ۪ٹھ دٲخل گژھان چھِ، یہِ چھِ دِوان تتھ جزم، یِم نوٗن اعرابی چھِ آسان، تِمن نِوان حذف کٔرِتھ۔ ٹھیٖک۔ سُے چھُ اَسہِ آز انشاء اللہ تعالیٰ یتھ جایہِ پرُن۔ سمجھ چھِ حظ تران؟ تھٲیِو دھیان، أسۍ لیکھو شےٚ صیغہٕ گۄڈٕ۔ جیسے تجلس چھُ اَسہِ، تجلس، ہاں، دۄن خٲطرٕ۔ تجلسان، ہاں، جمع۔ تجلسون، ٹھیٖک چھِ حظ؟ یِم گٔے مذکر۔ مؤنث تجلسین، تجلسین، ٹھیٖک۔ دۄن خٲطرٕ تجلسان، جمع تجلسن۔ یِم چھِ فعلِ مضارعٕکۍ اَسہِ شےٚ صیغہٕ، مذکر مخاطب، مؤنث مخاطب۔ تجلس تو بیٹھتا ہے، تجلسان تم دو بیٹھتے ہو، تجلسون تم سب بیٹھتے ہو، تجلسین تو ایک عورت بیٹھتی ہے، تم دو عورتیں بیٹھتی ہو، تم سب عورتیں بیٹھتی ہو۔ ٹھیٖک۔ وۄنۍ چھُ اَسہِ اتھ بناوُن فعلِ نہی۔ فعلِ امر ییٚلہِ اَسہِ بنوو، اَسہِ کیٛاہ کوٚر گۄڈٕنِچی کٲم؟ شاباش۔ اَسہِ نیوٗ علاماتِ مضارع حذف کٔرِتھ، نیوٗ نا؟ یہِ تا نیوٗ اَسہِ حذف کٔرِتھ۔ یِم فایو اِن your pocket چھِ اَتھ منٛز، سُہ چھُ اَکُے، سُہ چھُ یہِ۔ تَتھ کٔر اَسہِ کٲم، تَتھ دِژ اَسہِ جزم۔ نوٗن اعرابی وٲلۍ ٲسۍ، تِمن گِرو نوٗن۔ نوٗن نِسوہ وول تھوٚو أتی، یہِ چھُ نوٗن نِسوہ وول۔ یِم چھُو تران تۄہہِ سمجھ کِنہٕ بہٕ چھُس ہوٲیی وَنان؟ یہِ چھُ اَسہِ پوٚرمُت سورُے۔ مےٚ چھِ اَتھ پٮ۪ٹھ زٕ درس دِتمٕتۍ تۄہہِ، اگر یاد آسیو۔ مضارع ییٚلہِ اَسہِ پرنو، اَمیُک تعارُف دیُت۔ فعلِ مضارع چھِ ترٛےٚ کیٹَگری۔ اَکھ چھِ فایو اِن your pocket, یِمن نہٕ پٔتۍ کِنۍ نوٗن آسان چھِ، تِمن چھِ أسۍ وَنان فایو اِن your pocket, یفعلُ، تفعلُ، تفعلُ، افعلُ، نفعلُ۔ بیٛاکھ گٔے نوٗن اعرابی وٲلۍ، یِمن نوٗن یِوان چھُ، نوٗن آتا ہے، نوٗن جاتا ہے۔ بیٛاکھ گٔے نوٗن نِسوہ وٲلۍ، مونثٕکۍ یِم زَن جمع نوٗن وٲلۍ چھِ، تَتھ منٛز چھُ اَسہِ اَکھ یہِ کیٛاہ، اَکھ گوٚو غٲیِب مونث، بیٛاکھ گوٚو مونث مُخاطب، سُہ چھُ یہِ ہیوٗ۔ باقی نوٗن وٲلۍ کَم چھِ اَسہِ؟ نوٗن اعرابی، یعنی یہِ نوٗن چھِ روزان تہِ، یہِ نوٗن چھِ حذف تہِ گژھان۔ وٕچھِو کیٛاہ چھُو تۄہہِ کَرُن۔ گۄڈٕنِچی کٲم کٔرِو تُہۍ، کٔرِو لا ایڈ، لا ناہیہ کٔرِو ایڈ۔ یَتھ تہِ کٔرِو، یَتھ تہِ کٔرِو، یَتھ تہِ کٔرِو۔ ٹھیٖک۔ گوٚو یہِ گِراے نہٕ علاماتِ مضارع۔ یہِ ہنا چھِ أمِس منٛز کہِ یہِ چھُ دَپان، نہ، بہٕ کَرٕ تھوڑا رعایت، بہٕ کَرٕ تھوڑا رعایت، علاماتِ مضارع تھاوٕ بہٕ أتی۔ ٹھیٖک، ما گِرو أمۍ۔ تیٚلہِ کیٛاہ کَرِ یہِ؟ یہِ کَرِ فعلِ امرٕ سٕنٛدۍ پٮ۪ٹھ کٲم۔ مطلب گوٚو، چوٗنٛکہِ یہِ چھِ جوازم، یہِ چھِ جزم دِوان، لہذا فعل یُس فایو اِن your pocket چھِ، تَتھ دِیہِ جزم۔ باقیَن کیٛاہ کَرِ؟ حذف۔ نوٗنَن حذف۔ ییٚمِس تھایہِ أتی۔ ییٚمِس ہیٚکہِ نہٕ حذف کٔرِتھ۔ وۄنۍ اگر یہِ حذف کٔرِتھ لیکھو أسۍ، تیٚلہِ کیٛاہ روٗد یہِ؟ گوٚو یہِ لیکھو أسۍ، لا تجلسا، لا تجلسوا، لا تجلسی، لا تجلسا، لا تجلسن۔ بنیا فعلِ نہی۔ کوٗتاہ آسان چھُ۔ زٕ چیٖز چھِ تۄہہِ یاد تھاوٕنۍ۔ لا الناہیہ کٔرِو ایڈ، ٹھیٖک۔ فایو اِن your pockets کٔرِو پٔتۍ کِنۍ جزم، باقیَن نوٗنہِ اعرابی ژھٕنِو حذف کٔرِتھ، بس یی چھُ۔ ہاں، وۄنۍ کیٛاہ چھِ اَتھ منٛز فرق؟ وٕچھِو فرق کیٛاہ چھِ۔ اَمہِ برونٛٹھ اوس یہِ فعلِ مضارع، اَتھ منٛز ٲسۍ دۄنوَے زمان، پریزنٹ تہِ اوس، فیوٗچر تہِ اوس، چھُنہ؟ تو جاتا ہے یا جائے گا، تو بیٹھتا ہے یا بیٹھے گا۔ یہِ کیٛاہ کَرِ؟ یہِ ژھٕنہِ اَتھ اَکھ زمان ختم کٔرِتھ، پریزنٹ۔ پریزنٹ نِیہِ یہِ ختم کٔرِتھ۔ یہِ نِیہِ اَتھ پریزنٹ ختم کٔرِتھ۔ یہِ کَرِ اَتھ خاص مستقبلس خٲطرٕ، یعنی فیوٗچرس خٲطرٕ بنایس خاص۔ کیٛازِ حُکُم چھُنہ دیُن، اور سُہ کر عملایہِ سُہ پتہٕ؟ فیوٗچرس منٛز۔ فعلِ امرس منٛز تہِ چھِ تی أسۍ، سُہ چھُ خاص بناوان تَتھ فیوٗچرس خٲطرٕ۔ ییٚتہِ چھِ خاص بناوان اَتھ فیوٗچرس خٲطرٕ، مطلب گوٚو لا تجلس، تو مت بیٹھ، یِنہٕ وٲلِس زمانس منٛز۔ تو مت بیٹھ، اَتھ روٗز اَکُے زمان، ٹھیٖک۔ لا تجلسا، تم دونوں مت بیٹھو۔ لا تجلسوا، ہاں، تم سب مت بیٹھو۔ لا تجلسی، تو مت بیٹھ۔ لا تجلسا، تم دو عورتیں مت بیٹھو۔ لا تجلسن، تم سب عورتیں مت بیٹھو۔ ٹھیٖک چھا؟ اگر تُہۍ ہنا اکھ نظر اکھ ترٲیِو پننہِ اتھ درسس کُن، تَلہٕ حظ ؤنِو مےٚ کتھ جایہِ چھُ یہِ استعمال گوٚمُت اتھ درسس منٛز؟ کیٛاہ چھُ گۄڈٕنِکسٕے آیت یتھ عبارتس اندر؟ لا تخرج، تو مت نکل، تو مت، منہ، اس سے، قبل الدرس، پڑھنے سے پہلے۔ یہِ چھِ کلس متعلق کتھ چلان۔ بیٚیہِ کُنہِ جایہِ بۄن کَنہِ؟ لا تنظر الی الخارج۔ کلاسس منٛز اگر آسکھ، نٮ۪بر کُن مہ ترٛاو نظر۔ لا تنظر، تو مت دیکھ باہر کی طرف۔ بیٚیہِ کُنہِ جایہِ؟ لا تضحک، ضحک یضحک حسنا۔ لا تضحک، کلاس منٛز ٲسۍ زِ نہٕ اسان۔ ولا تلعب، یہِ نہٕ گِنٛدکھ۔ شاباش۔ تَمہِ پتہٕ؟ لا ترفع، بلند مت کر۔ ٹھیٖک، شاباش۔ لا تذهب، تو مت جا۔ ہاں۔ لا تقطف، تو مت توڑ۔ بہرحال، یِمن جایَن چھِ یہِ استعمال۔ تُہۍ بٔنِو، تُہۍ چھِو، تُہۍ گوٚو، کیٛاہ وَنہٕ بہٕ؟ ماشاء اللہ وَنہٕ بہٕ۔